السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ دوستو، یُس زَن یہِ پننِس سکریٖنَس پٮ۪ٹھ تُہۍ یہِ سوٗر چھِو وٕچھان، اَتٮ۪ن چھُنہٕ آمُت کاٹھ زالنہٕ کینٛہہ۔ یہِ چھُنہٕ کُنہِ تہِ زِنیُک سوٗر کینٛہہ، بلکہِ یہِ چھُ أکِس کورِ ہُنٛد سوٗر، کشمیٖر چہِ أکِس بیٚنہِ ہُنٛد سوٗر، یۄس زَن پنٕنۍ خانٛدارَن قتل کٔرِتھ زٲجمٕژ چھِ، تٔمۍ سُنٛدُے سوٗر چھُ یہِ۔ دوستو، کشمیٖرَس منٛز چھُ اکھ خطرناک واقعہٕ آمُت آز پیش، یُس واقعہ بوٗزِتھ پرٛٮ۪تھ أکِس کٲشرِ سٕنٛدِس أچھَن منٛز اوٚش چھُ یِوان تہٕ کھۄرو تَل چھِ ژَلان میٚژ نیٖرِتھ۔ یوٗتاہ خوفناک واقعہ چھُ یہِ۔ اَتھ واقعس مُتعلِق تہِ کَرو أسۍ کَتھ، مگر تَمہِ برٛونٛہہ چھِ تۄہہِ پنٛنِس بٲے سٕنٛدِ طرفہٕ رِکویسٹ یِوان کرنہٕ کہِ یہِ ویٖڈیو وٕچھِو تُہۍ اٮ۪نٛڈَس تام۔ بیٚیہِ چھِ سٲنۍ اکثر بٲے بیٚنہِ سون ویٖڈیو وٕچھان، مگر چَنَل چھِنہٕ پَتہٕ سبسکرایب کران کینٛہہ، اس لیے چھُو تۄہہِ بہٕ رِکویسٹ کران کہِ آز کٔرۍزیو تُہۍ یہِ چَنَل سبسکرایب ضروٗر۔ یہِ سبسکرایب چھِ تُہٕنٛدِ خٲطرٕ فری، مگر اَمہِ سۭتۍ چھِ اَسہِ واریاہ ہیلپ گژھان۔ بیٚیہِ کٔرۍزیو سۭتی بیل آیکن تہِ پرٛٮ۪س، یہِ ویٖڈیو تہِ کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شِیر۔ دوستو، ہُلمُلا ہاپت ناڈ اشمُقام پہلگامَس منٛز چھِ أکۍ 35 وُہٕرۍ نفرن، ییٚمۍ سُنٛد ناو زَن وَننہٕ چھُ یِوان عمران خان چھُ اوسمُت، تہٕ أمۍ چھِ 4 اکتوبر 2024 منٛز پنٕنۍ خانٛدارِنۍ قتل ژھٕنمٕژ کٔرِتھ، یَس زَن وَننہٕ چھُ یِوان تَمہِ ساتہٕ چھِ ٲسمٕژ 8 رٮ۪تَن ہٕنٛز پرٛیگنٮ۪نٛٹ۔ قتل کرنہٕ پتہٕ چھِ أمۍ پننِسٕے کَو شیڈَس منٛز دۄب کھوٚنمُت تہٕ تھوٚمُت چھُن تٔتھۍ دۄبَس منٛز، تہٕ پانہٕ چھُ أمۍ پننہِ خانٛدارنہِ ہُنٛد مِسِنٛگ رِپورٹ پُلیٖسَس نِش ترٛوومُت۔ تہٕ تَمہِ پتہٕ یُتھُے أمِس سانہِ خانٛدارنہِ ہٕنٛز ڈیڈ باڈی مُشُک چھُ ووٚتھمُت، اَمہِ پتہٕ چھِ أمۍ یہِ دۄبہٕ منٛز واپس کٔڑمٕژ تہٕ ژھٕنمٕژ چھَن زٲلِتھ۔ اَمہِ پتہٕ یُتھُے پُلیٖسَن اِنویسٹِگیشن لٲج کَرٕنۍ، تہٕ اِنویسٹِگیشنہِ منٛز آو برٛونٛہہ کُن کہِ أمۍ ہسا چھِ پنٕنۍ خانٛدارِنۍ پانَے ژھٕنمٕژ قتل کٔرِتھ۔ ییٚتٮ۪ن پَزِ جموں کشمیٖر پُلیٖسَس ایپرِشیٹ کَرُن، تِکیٛازِ تِمو دیُت بیٚیہِ آز اَکہِ لَٹہِ ہٲوِتھ کہِ یُس تہِ اِنسان کرٛایم کَرِ، سُہ بَچہِ نہٕ جموں کشمیٖر پُلیٖسَس نِش کینٛہہ۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو یوٚتام، مگر تُہۍ ؤنۍزیو اَسہِ کمنٹَن منٛز ضروٗر کہِ أمِس اِنسان سٕنٛدِ خٲطرٕ کُس سزا گژھِ آسُن۔ بیٚیہِ کٔرۍزیو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیر، چَنَل تہِ کٔرۍزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوَس منٛز، توٚتام چھِ تۄہہِ سارنٕے خۄدا حافظ۔